السلام علیکم ورحمۃ اللہ۔ Welcome back بیٹا، after a long break of Eid. تو ہم نے عید مبارک بھی نہیں کیا لوگوں کو۔ چلیے، وہ کہتے ہیں نا، انگریز کہتے ہیں، "Better late than never." چلیے، ہم آج کرتے ہیں ان کو، تیسری عید پر ہم، چوتھی عید ہے۔ او، مےٚ چھِ اکھ عیٖد گٔمٕژ، تیٚلہِ چھِ مےٚ اصلی عیٖد گٔمٕژ مٔشتھٕے۔ اوکے، تو ودآؤٹ ویسٹنگ our time, کیونکہ مطلب پھر جو ڈسکشن کافی آج امپارٹنٹ ڈسکشن ہے، یُس اَسہِ پٔتمہِ لٹہِ اَمہِ خٲطرٕ سٹینڈارڈ ڈسکس کوٚر، کافی دن ہو گئے بیچ میں، تو اس کو آپ کو ریفر کرنا ہے، آپ کو سننا چاہیے سُہ ویڈیو وٕچھکھ ژٕ بیٚیہِ۔ تَتھ منٛز ووٚن اَسہِ کہِ یُس ہسا یُس شخص قرآن، حالانکہ تَمہِ دۄہ اوس اَسہِ ایکچولی ٹارگیٹ کہِ لفظ قرآن کرو أسۍ ڈسکس، یعنی یُس اتھ قرآنن تعریف چھِ کٔرمٕتۍ، وہ الگ چیز ہے۔ لیکن پہلے ہم اس، یُس اتھ مادہ چھُ اور یِم اتھ منٛز الفاظ چھِ، چونکہ أسۍ چھِ امی اعتبار چھِ أسۍ اصلن کوٚرمُت تدبر سٹارٹ۔ اور وۄنۍ وٲتۍ أسۍ لفظ قرآنس پٮ۪ٹھ۔ اَسہِ کوٚر اقرا پٮ۪ٹھ یہِ سٹارٹ، مادہ چھُ سُے اقرا، یعنی اینکر چھُ وُنہِ سُے۔ ہم نے ابھی اپنا اینکر نہیں چھوڑا۔ تٔتھۍ اینکرس پٮ۪ٹھ چھُ القرآن تہِ، قرأ یقرأ، تٔتھۍ پٮ۪ٹھ چھُ یہِ تہِ۔ اور یہِ چھُ اَسہِ اوترے کوٚرمُت ڈسکس کہِ یہِ چھُ فعلان کِس وزنس پٮ۪ٹھ، یتھ منٛز اَسہِ غفران تہٕ شُکران چھُ یِوان۔ سمجھ چھا یِوان؟ تِتھے پٲٹھۍ چھُ یِوان قرآن تہِ۔ اور ییٚلہِ أسۍ قرأ مانو، یہِ ہسا گوٚو پرُن۔ قرأ مانو پرُن۔ یِتھ کٔنۍ أسۍ شکر مانان چھِ، یہِ ہسا گوٚو شُکُر کرُن۔ شُکران گوٚو واریاہ شُکُر کرُن۔ وۄنۍ کیٛاہ گوٚو تیٚلہِ قرآن؟ یعنی واریاہ پرُن۔ کتھ آوا سمجھ؟ اور ییٚلہِ أسۍ انگریزیس منٛز اتھ ٹرانسلیشن چھِ وٕچھان، عام پٲٹھۍ چھِ اتھ ٹرانسلیشن کران، یُس زن مانا ہوا ٹرانسلیشن چھُ دُنیاہس منٛز، سُہ گوٚو ریسایٹل۔ یعنی سُہ چیٖز یُس پرنہٕ یی، سُہ چیٖز یُس پرنہٕ یی۔ آز وَنہٕ ژٕ بہٕ، زٕ چھِ مےٚ ژےٚ زٕ معنی ؤنۍمٕتۍ پتھ کُنتھ۔ اتھ قرأہس چھِ اَسہِ زٕ معنی، تتھ پٮ۪ٹھ کوٚر اَسہِ پوٗرٕ ہُہ۔ اکھ ہسا چھُ قرأہُک مطلب پرُن، دوٚیِم ہسا چھُ قرأہُک مطلب جمع کرُن۔ مگر یۄس اتھ امپلایڈ میٖنِنگ چھِ، یُس اتھ بیٛاکھ اکھ معنی بذات خود چھُ پٲدٕ سپدان، تتھ پٮ۪ٹھ کرو أسۍ آز اتھ۔ سُہ معنی چھُ ساروی کھۄتہٕ زیادٕ یتھ لفظس منٛز نظرِ گژھان، یتھ أسۍ قرآن ونان چھِ۔ سُہ کُس معنی چھُ؟ سُہ چھُ ییٚلہِ کانٛہہ شخص قرات کران چھُ، ییٚلہِ کانٛہہ شخص اقرا کران چھُ، سُہ چھُ پران، سُہ چھُ پران۔ ایکچولی ییٚلہِ سُہ پران چھُ، سُہ چھُ بیٚیِس بوزناوان اصلی۔ Are you getting me? گوٚو ییٚلہِ قرآن تلاوت سپدان چھُ، أو زد علیہ ورتل القرآن ترتیلا، بعد أعوذ باللہ السمیع العلیم من الشیطان الرجیم، بسم اللہ والصلاة والسلام علی رسول اللہ، بسم اللہ الرحمن الرحیم، أو زد علیہ ورتل القرآن ترتیلا۔ یہِ چھُ قرآن۔ یعنی تُہۍ ہیٚکِو اتھ منٛز ہُرٮ۪ر تہِ کٔرِتھ، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ پوٚر اَسہِ ٹایمہٕ ڈیوٗریشن کیٛاہ ٲس، اور تُہۍ کٔرِو پتہٕ رتل امیُک، قرآنُک رتل کٔرِو ترتیٖل سے۔ اور رتل تہٕ ترتیٖل چھُ اکی ہُمہِ روٗٹ پٮ۪ٹھ، یِتھ کٔنۍ اقرا تہٕ قرآن چھُ۔ سمجھ چھا یِوان؟ وۄنۍ چھُ ژےٚ یہِ فِکرِ تران، یعنی اتنے، ییٖژ ہن، یہِ چھُ قرآنُک اعجاز کہِ بہت کم، سٮ۪ٹھاہ کم پرنہٕ باوجوٗد چھُ سٮ۪ٹھاہ زیادٕ اتہِ سمجھ یِوان۔ یہِ آسہِ ژےٚ محسوٗس کوٚرمُت۔ اور انشاءاللہ یہِ چھُ قرآنُک اعجاز۔ یُس ساروی کھۄتہٕ ڈم انسان دُنیاہس منٛز آسہِ، ساروی کھۄتہٕ کمزور مغزن ہُنٛد انسان آسہِ، بظٲہِر آسہِ تٔمِس باسان مےٚ چھُ کمزور مغز، قرآن پرو۔ یس، قرآن پڑھو۔ دنیا کا سب سے زیادہ انٹیلیجنٹ آدمی نہیں بنے گا تو مجھے کال کر کے بتائے، مجھے کال کر کے بتائے۔ یتھ سُہ ونان چھِ، وثوق سے میں یہ کہتا ہوں، دعوے سے میں یہ کہتا ہوں، اس کو چاہیے قرآن پر غور کرے، قرآن پڑھے، قرآن سمجھے، دوسروں کا درس سنے۔ اگر سُہ اتھ پٮ۪ٹھ عمل کرِ، not for a long time, لمبے مدت کی میں اس کو نہیں کہتا، 3 مہینے پہلے کرے، کر کے دیکھے، پھر دیکھے تٔمِس کیٛاہ آسہِ دٮ۪ماغٕچ حالت۔ تبدیلی آسٮ۪س نہٕ آمٕژ، مجھے کال کر کے بتائے۔ قرآنُک یُس أسۍ آز وۄنۍ مطلب چھُ، پڑھنا تو اس کا مطلب ہے ہی، ہم نے اقرا میں وہ سنا، جمع کرُن تہِ چھُ اتھ مطلب۔ مگر ییٚمہِ ساتہٕ انسان پران چھُ، اصوٗلی طور پر چھُ اتھ بیٛاکھ مطلب، امپلائیڈ میٖنِنگ چھُ اتھ۔ یہِ چھُ بوزناوان بیٚیِس۔ ییٚلہِ یہِ بیٚیِس بوزناوان چھُ، تیٚلہِ چھِ اتھ بیٛاکھ امپلائیڈ میٖنِنگ۔ یہِ چھُ بیٚیِس تام یہِ واتناوان۔ یہ تو اب آپ خود کر سکتی ہو۔ ٹھیٖک چھا؟ اگر وۄنۍ نبی علیہ الصلوۃ والسلامن آو وننہٕ، "ورتل القرآن ترتیلا"، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ پٔرِو ترتیٖل سان، امیُک رتل کٔرِو ترتیٖل سان، ٹھیٖک؟ تو اس کا کیا مطلب ہے پہلے درجے پر؟ ییٚمہِ ساتہٕ تِمن اقرأ وننہٕ آو، اس کا کیا مطلب ہے پہلے درجے پر؟ یعنی اگر تِمن یہِ آو وننہٕ، تُہۍ پٔرِو یا رسول اللہ صلی اللہ علیہ وسلم، امیُک مطلب گوٚو نہٕ یُتُے یوت یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ پٔرِو، ییٚلہِ تُہۍ پٔرِو، امیُک مطلب گوٚو لُکھ بوزن۔ تو یہ پڑھنے اور سنانے کی بات ہے۔ کتھ آیا سمجھ؟ تو یہ ہو گیا، یعنی یُس أسۍ اتھ پٮ۪ٹھ أسۍ لفظی اعتبار، گرامرٕکہِ اعتبار، اصوٗلی اعتبار، منطق اعتبار، یُس أسۍ اتھ پٮ۪ٹھ تدبر کوٚر کہِ قرآنُک مطلب گوٚو اکھ سُہ چیٖز پرُن یُس پٔرِتھ بیٛاکھ بوزِ، یُس بوٗزِتھ بیٛاکھ بیٚیِس تام امِچ کتھ واتہِ۔ اور ییٚمہِ ساتہٕ یہِ پرِ تہٕ بوزِ تہٕ بیٚیِس تام واتنایہِ، یہِ گژھِ تٔمِس نِش تہِ جمع، ہُمِس نِش تہِ جمع۔ آیا سٲری مطلب اتھ کلیئر گوٚوا؟ یِم گٔے اوٚتانٮ۪تھ میٖنِنگ۔ مگر میں آج یہ نہیں ڈسکس کروں گا۔ مےٚ چھُنہٕ یہِ ڈسکس اتھ کرُن کینٛہہ۔ مےٚ چھُ کرُن ڈسکس بدل۔ ییٚمہِ ساتہٕ قرآنِ حکیٖم رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ نٲزِل سپدیو اور تِمن متعلق یہِ قرآنن حُکم کوٚر، یہِ تِمن متعلق یہِ قرآنن تِہنٛز، یتھ أسۍ ونو کہِ تِہُنٛد تعارُف دیُت، تتھ منٛز چھُ اکھ، سُہ سٲرٕے آیت پرٕ نہٕ بہٕ کینٛہہ، تتھ منٛز چھُ تعارُفُک اکھ حصہٕ، "واتل علیہم آیاتی"، آیاتی، "واتل علیہم"، تِم ہسا کرن تلاوت۔ یعنی امِچ آیہِ گۄڈے نشاندہی کرنہٕ کہِ تِم بوزناین لُکن قرآن، تلاوت کرن تِم قرآنٕچ۔ مگر تتہِ آو نہٕ لفظ قرآن کرنہٕ کینٛہہ استعمال۔ تہٕ اللہ تعالیٰ ہن کوٚر اتٮ۪ن لفظ استعمال، "واتل علیہم"، قرآن ووٚن نہٕ اللہ تعالیٰ ہن کینٛہہ، تٔمۍ ووٚن "آیاتی"۔ ٹھیٖک۔ کیٛاہ ووٚن قرآن؟ اگر نہٕ اتٮ۪ن اللہ تعالیٰ ہن لفظ قرآن چھُ کوٚرمُت استعمال کینٛہہ، تیٚلہِ کیٛاہ چھُ مقصد اللہ تعالیٰ ہس یہِ وننُک؟ یہ غور طلب ہے، یہِ چھُ سٮ۪ٹھاہ اہم سونٛچ۔ یُس شخص یہِ یِتھ کٔنۍ بوزِ گۄڈٕنِکہِ لٹہِ، ضروٗر وہ قرآن کی طرف آئے گا، سُہ یی ضروٗر قرآنس کُن، انشاء اللہ المستعان۔ ییٚمۍ سٕنٛدِس دٮ۪ماغس منٛز تہِ یہِ کتھ یی کہِ قرآنِ حکیٖم کِس تعارُفس مُتعلق چھُ ونان رسوٗلِ کریٖم صلی اللہ علیہ وسلم، مےٚ ووٚنُے ژےٚ، أسۍ چھِ کران نبی علیہ الصلوۃ والسلامن ہٕنٛدِس سایس تل چھِ أسۍ کران یہِ تدبر، اور اللہ تعالیٰ یژھِن یہِ اینڈس واتناوُن، ٲنتھس واتناوُن، انشاء اللہ المستعان۔ اور ہم لوگوں سے بھی، یِم بوزان آسن، تِم تہِ کرن یہِ دعا، اللہ صحت اور تندرستی نصیب کرے اور لمبی عمر نصیب کرے، کیازِ یہِ چھُ بڑا پروجیکٹ ہے۔ اتھ لٔگۍ نبی علیہ الصلوۃ والسلامن لٔگۍ 23 ؤری یہِ رٹنس۔ تو ہماری مجال کیا ہے کہ ہم 10 یا 15 دن میں، یا أسۍ نِمو اتھ ٹرانسلیشن ایک دو تین تہٕ بس گوٚو ہسا یہِ۔ نہیں، ہر لفظ اس کا میراکل ہے، ہر لفظ اس کا میراکل ہے۔ مےٚ کیٛاہ ووٚن یہِ میراکل؟ یی چھُ اصلاً اصوٗلی طور قرآنِ حکیٖمُک سُہ لفظ ونان، ییٚتھس نبی علیہ الصلوۃ والسلامن ہُنٛد تعارُف دِنہٕ چھُ یِوان کہِ یُس ہسا یہِ شخص آسہِ، یہِ ہسا آسہِ "واتل علیہم"، سُہ ہسا کرِ تِمن تلاوت "آیاتہ"، رۄب سٕنٛدۍ میراکل۔ آیت گٔے میراکل، آیت گوٚو ساین، اللہ تعالیٰ سٕنٛدِ طرفہٕ signs. It's a book of signs, not a book of science. ساینسٕکۍ miracle تہِ چھِ اتھ منٛز، مگر اتھ منٛز چھِ تِم میراکل، بحیثیت میراکل۔ اتھ منٛز چھُنہٕ سُہ ساینس کینٛہہ، سمجھ آوا؟ یعنی کُنہِ ساتہٕ چھُ اوور ویلم انسان گژھان۔ اتھ چھُنہٕ قرآنس ساینس یا جغرافی یا باقٕے اعتبار، اگر اتھ منٛز تِم چیٖز چھِ، تِم چھِ بحیثیت ساینس، یعنی تِم چھِ بحیثیت میراکل اتھ منٛز۔ کیٛاہ چھُ اتھ منٛز؟ میراکل۔ وۄنۍ چھُ سوال، وۄنۍ چھُ سوال۔ قرات چھُ انسان کنو بوزان، ٹھیٖک؟ میراکل چھا کنو بوزان؟ Very good. بہٕ ٹھہریوس اتھ پٮ۪ٹھ۔ غور کرنے کی بات ہے نا؟ قرآنس کیٛاہ چھُ اتھ منٛز ووٚنمُت؟ وۄنۍ کیٛاہ چھُ ترتیٖلُک مطلب تیٚلہِ؟ کیٛازِ ٹھہرُن؟ نہ، وُچھُن۔ آیت وُچھِنۍ، مےٚ بوٗز، وۄنۍ چھِ مےٚ یہِ وُچھِنۍ۔ یہِ نہٕ کٲنٛسہِ شک آسہِ، یہِ چھُ صوٗفۍ کتھ۔ بہٕ چھُس نہٕ صوٗفۍ کینٛہہ۔ بہٕ چھُس نہٕ صوٗفۍ کینٛہہ۔ سمجھ آوا؟ ڈسکلیمر، بہٕ چھُس نہٕ صوٗفۍ کینٛہہ۔ بہٕ چھُس، الحمدللہ، یُس مےٚ ناو چھُ کوٚرمُت نبی علیہ الصلوۃ والسلام، بہٕ چھُس مُسلمان۔ ٹھیٖک چھا؟ تِم تہِ چھِ مُسلمانٕے، یِم پانَس صوٗفۍ چھِ وَنان۔ انشاءاللہ، وہ میرے نزدیک ہے، قریب ہے۔ مگر مسلہٕ چھُ یہِ، أڑۍ لُکھ چھِ پَتہٕ یہِ بدل پٲٹھۍ ہُہ کران، تَوَے چھُس بہٕ یہِ ڈسکلیمر دِوان۔ تیٚلہِ کیٛاہ ووٚن مےٚ؟ اگر نبی علیہ الصلوۃ والسلامن آو وننہٕ، "ورتل القرآن ترتیلا"، کیٛازِ امیُک تعارف چھُ نبی علیہ الصلوۃ ہُنٛد تعارف چھُ دیُتمُت پرٛٲنِس اُمتس تہِ اللہ تعالیٰ ہن، تہٕ قرآن کہِ ذٔریعہٕ آو یتھ اُمتس تہِ دِنہٕ کہِ یہِ ہسا چھُ سُہ پیغمبر یُس یِمن تلاوت کرِ، یُس یِمن بوزنایہِ، یعنی قرآنٕچ ترتیٖل ییٚلہِ یِمن بوزنایہِ، سُہ بوزنایہِ یِمن آیاتہ، سُہ بوزنایہِ یِمن مِراکل۔ وۄنۍ ما بوزنٕے یوت تِم۔ اصلاً چھُ سُہ کِتاب پران، سُہ تہِ چھُ اتھ منٛز ذِکِر۔ چوٗنٛکہِ یہِ چھُ پتہٕ زیوٗٹھ گژھان، اس لیے کوٚر مےٚ ژھوٚٹ یہِ شارٹ۔ بہٕ چھُس کوٗشِش کران کہِ پرٛسایز روزو أسۍ، یُس اَسہِ أزیُک ہُہ چھُ۔ اچھا، وۄنۍ چھُ اتھ اندر کیٛاہ؟ اتھ اندر چھُ وۄنۍ مِراکل۔ تیٚلہِ کُس پارٹ چھُ امیُک؟ تیٚلہِ کُس پارٹ چھُ امیُک؟ اللہ تعالیٰ سُنٛد مِراکل، معجزٕ کۄس ہن چھُ؟ معجزٕ چھُ وُچھُن مےٚ أچھو سۭتۍ۔ قرآنن ووٚن، یہِ ہسا رسول اللہ صلی اللہ علیہ وسلمن کرِ تلاوت، کرِ تِمن معجزٕ۔ مگر بوزان کیٛاہ چھُس بہٕ اصلاً؟ بوزان چھُس بہٕ تلاوت، بوزان چھُس بہٕ قرآن، بوزان چھُس بہٕ کِتاب۔ وُچھان کیٛاہ چھُس بہٕ؟ گوٚو مےٚ چھُ، أچھو گژھِ مےٚ مِراکل اَتھِ یُن، کَنو گژھٕ بہٕ کِتاب بوزُن۔ فِکرِ توٚریا؟ پکھ واپس، وحی پرنٲوٕکھ ژٕ مےٚ، وحی ہٕنٛدۍ قٕسم پرنٲوٕکھ ژٕ مےٚ۔ نبی علیہ الصلوۃ والسلامن ییٚمہِ ساتہٕ قرآنِ حکیٖم نٲزِل اوس گژھان، تتھ منٛز یۄس شدیٖد تریٖن وحی ٲس آسان، تتھ مُتعلق ووٚنُے ژےٚ مےٚ، سُہ اوس آسان سلسلۃ الجرس، یعنی گھنٹی ہٕنٛز آواز آس، تیز گھنٹی ہٕنٛز آواز گژھان نبی علیہ الصلوۃ والسلامن ہٕنٛدِس دوشے مُبارکن منٛز۔ وۄنۍ ما ٲسۍ تِم قرآن بوزان؟ آو یہِ سمجھ؟ تِم کیٛاہ ٲسۍ بوزان؟ گھنٹی ہٕنٛز آواز۔ تِم کیٛاہ ٲسۍ تتھ کران؟ تِمن اوس سُہ اتھِ یِوان، یہِ کیٛاہ چھُ؟ آو یہِ سمجھ؟ کیٛاہ اوس یِوان؟ یہِ تِمن اتھِ اوس امہِ منٛز لگان، سُے اوس گژھان نبی علیہ الصلوۃ والسلامن ہٕنٛدِس دِلس پٮ۪ٹھ نزول، سُے اوس گژھان زبٲنۍ مُبارکس پٮ۪ٹھ جٲری، سُے ٲسۍ لُکھ بوزان۔ تٔتھۍ کوٚر ناو اللہ تعالیٰ ہن القرآن۔ وۄنۍ کیٛاہ چھُ یہِ قرآن؟ وۄنۍ وٲتۍ أسۍ بیٚیہِ قرآنس پٮ۪ٹھ، کیٛازِ سُے چھُ یتھ منٛز لفظ، یہِ چھُ اَسہِ اوترٕ تہِ روٗدمُت یِتھَے پٲٹھۍ۔ ٹھیٖک چھا؟ یِہوٚے چھُ یہِ قرآن۔ وۄنۍ ییٚلہِ اَسہِ یہِ قرآن چھُ، یہِ چھا وۄنۍ اَسہِ لفظ بوزُن کِنہٕ یہِ چھُ وُچھُن تہِ؟ Very good. وۄنۍ ما چھُ یہِ بوزنُے یوت؟ بوٗز اَسہِ اَتھ مُتعلِق واریاہ۔ ٹھیٖک؟ وۄنۍ کیٛاہ چھُ آز کَرُن؟ آز چھُ وۄنۍ وُچھُن۔ اگرے سون دعویٰ صحیح چھُ، یہِ چھُ قرآن بوزنہٕ تہِ یِوان، یہِ چھُ وُچھنہٕ تہِ یِوان۔ فی الحال کٔرٕکھ ہُہ اس کو، مگر سوٗنٛچِتھ دِژ ژٕ اَتھ ہُہ پاز۔ اوکے، یعنی أسۍ چھِ کران اصوٗلی طور یہِ کَتھ کہِ تیٚلہِ کِتھ کٔنۍ ہٮ۪کو أسۍ وُچھِتھ؟ یعنی اکھ بوٗز اَسہِ، قرآن بوٗز اَسہِ، قرآن گوٚو کیٛاہ؟ وۄنۍ چھُ اَسہِ وُچھُن قرآن چھُ کیٛاہ۔ وۄنۍ چھُ وُچھُن یہِ۔ کیٛازِ یہِ چھُ آیت۔ یہِ چھُ فُل آیت۔ "أو زد علیہ ورتل القرآن ترتیلا۔" اَتھ منٛز چھِ یِم سٲری لفظ اصوٗلی طور اَسہِ وُچھِنۍ۔ اصوٗلی طور چھِ یِم وُچھِنۍ۔ مگر یہِ چھُ تیوٗت بوٚڑ سمندر تیٚلہِ کہِ ییٚلہِ اکھ اکھ لفظ وُچھنہِ بیٚہہِ اِنسان، تو اس کے لیے پھر یہی تو وجہ ہے کہ رسول اکرم صلی اللہ علیہ وسلم، علیہ الصلوۃ والسلام، تِہنٛدِس عیالس پٮ۪ٹھ سون عیال فدا۔ ییٚلہِ أسۍ وٕچھو کہِ نبی علیہ الصلوۃ والسلامن لٔگۍ 23 ؤری تِمن پٮ۪ٹھ یہِ، کیٛازِ؟ اب یہ صرف سننا نہیں تھا، یہِ اوس نہٕ بوزنُے یوت کینٛہہ، یہِ اوس نہٕ پرنُے یوت کینٛہہ، دیکھنا بھی تھا۔ تِم ٲسۍ پرٛٮ۪تھ کانٛہہ چیٖز اَمیُک، پرٛٮ۪تھ کانٛہہ یِم زَن حواس خمسہ اِنسان سٕنٛدۍ چھِ۔ حواس خمسہ گٔے یِم پانٛژھ حٮ۪س چھِ اَسہِ، فایو سینسز یِمَن أسۍ وَنان چھِ۔ نبی علیہ الصلوۃ والسلام سٕے یوت نہٕ کینٛہہ، تمام انبیاہن چھِ سپر سینسز آسان، تِمن چھِنہٕ آسان نارملٕے یوت سینسز کینٛہہ۔ سمجھ چھا یِوان؟ اور مے بی تِمن ہیٚکن علاوٕ سینس تہِ ٲسِتھ۔ کُنہِ ساتہٕ کرو اتھ پٮ۪ٹھ کتھ۔ تِمن ہیٚکن علاوٕ سینس ٲسِتھ۔ تھوڑا دِمہٕ بہٕ ژےٚ اِشارٕ۔ اکھ اِنسان چھُ زٔمیٖنَس پٮ۪ٹھ ہٮ۪کان زِندٕ روٗزِتھ، زٔمیٖنَس پٮ۪ٹھ ہٮ۪کان زِندٕ روٗزِتھ، أکِس خاص فضاہَس منٛز، أکِس خاص ایریاہَس تام وٲتِتھ، وہ ہلاک ہوگا۔ یہِ چھُ ہٮ۪کان اکھ خاص انرجی ہُنٛد فیٖلڈ برداشت کٔرِتھ۔ سمجھ چھا یِوان؟ اور ژےٚ چھے پَے، یِم زَن انرجی ہٕنٛدۍ فیٖلڈ پٮ۪ٹھ چھِ، ییٚلہِ أسۍ کاسمالجی چھِ پَران، وہ کافی سٹرانگ ہے۔ یِم مُختٔلِف ایسٹرائڈ بیلٹ چھِ یا باقٕے، اس کو کراس کرنا بہت ہی مشکل ہے۔ کَتھ چھا سمجھان؟ لیکن نبی علیہ الصلوۃ والسلام بحیثیت عبد نی تِم اللہ تعالیٰ ہن معراجس، عبد، بندے کو لیا۔ سمجھ چھا یِوان؟ سبحان الذی اسریٰ بعبدہ۔ کٲنٛسہِ اگر شک آسہِ، روحٕے یوت گوٚو، نہیں، قرآن کہتا عبد گیا۔ سمجھ چھا یِوان؟ ٹھیٖک۔ قرآن چھُنہٕ روحس ونان عبد کُنی جایہِ۔ قرآن چھُ ونان سٲرسٕے جسمس تہِ تہٕ روحس تہِ عبد۔ فِکرِ توٚرا؟ یہِ کنفیوٗجن تہِ گژھِ انسان کلیئر کرُن، یہِ چھُ قرآن سۭتی کلیئر گژھان، یہِ چھُ گژھان تدبر سۭتی کلیئر۔ تو نبی علیہ الصلوۃ والسلام گٔے کوٚت؟ گوٚو، یِم سٲنۍ سینس، یِم چھِ اَتہِ فیل۔ یہِ ووٚن مےٚ ژےٚ جسٹ اے سایڈ ٹاک۔ وۄنۍ اگر نبی علیہ الصلوۃ والسلام قرآن وُچھ، کیٛاہ أسۍ تہِ چھا تِتھَے کٔنۍ وُچھان؟ نہ، یہِ چھُنہٕ پاسِبل کینٛہہ۔ یہِ سٲنۍ سینس چھِنہٕ تیٖتۍ مُکمل کینٛہہ، سٲنۍ سینس چھِنہٕ تیٖتۍ سٹرانگ کینٛہہ، اَسہِ چھِنہٕ تیٖتۍ سینس شاید برابر کینٛہہ، اَسہِ چھِ کٔژتامٕے شاید، اَسہِ چھَنہٕ یہِ تہِ پتہ کینٛہہ انبیاء علیہ الصلوۃ والسلام سۭتۍ کیٛاہ معاملہٕ چھُ، کیونکہ ان کے ساتھ بہت ساری چیزیں اور ہوتی ہے، یِم نہٕ نارمل انسانن سۭتۍ گژھان چھِ کینٛہہ۔ اس لیے چھُ یہِ تہِ تھاوُن زیرِ نظر، یہِ تہِ چھُ تدبرُک حصہٕ، یہِ تہِ چھُ تدبرٕے ہیٚچھناوان، یہِ چھُنہٕ کانٛہہ گرِچ دٔلیٖل کینٛہہ۔ بہرحال، ییٚمہِ ساتہٕ أسۍ وۄنۍ لفظ قرآن، کم از کم یِم ساری آیتہِ منٛز چھُ اکھ لفظ تیوٗت امپارٹنٹ، یُس أسۍ کم از کم وُچھُن چھُ۔ کیٛازِ؟ کیٛازِ یُس سورُے بُنیاد ییٚمہِ مذہبٕچ چھِ، سۄ چھِ أتھۍ لفظس پٮ۪ٹھ، یَتھ أسۍ قرآن وَنان چھِ۔ یہِ مذہبٕے چھُ اصلاً قرآن، یہِ مذہبٕے چھُ قرآنُک مذہب۔ کیٛازِ نبی علیہ الصلوۃ والسلامو یۄس تِمو کلیم کٔر کہِ بہٕ ہسا چھُس نبی علیہ الصلوۃ والسلام، ثبوٗت کیٛاہ ہوو تِمو، معجزٕ کیٛاہ ہوو تِمو؟ کہِ یہِ ہسا چھُ قرآن مےٚ نِش، یُس تِمو لُکن پرنوو، یُس تِمو لُکن بوزنوو، یُس تِمو جمع کوٚر تہٕ لُکن منٛز جمع کوٚرُکھ۔ یِم چھا سٲری مطلب وۄنۍ، ٹھیٖک چھا؟ اَتھ پٮ۪ٹھ کَرو أسۍ کَتھ۔ وۄنۍ چھُ وُچھُن یہِ قرآن۔ کیٛاہ چھُ وُچھُن؟ وُچھو کِتھ کٔنۍ؟ وُچھو أسۍ اَکہِ زاویہِ۔ نبی علیہ الصلوۃ والسلام ہیٚکہِ مُختٔلِف زاویو، صحابو ہیٚکہِ مُختٔلِف زاویو۔ أسۍ کَرو کوٗشِش پننہِ انداز وُچھنٕچ۔ کیٛازِ؟ یہِ چھُ مےٚ ژےٚ ووٚنمُت، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد تدبر چھُ مُختٔلِف۔ اَمے چھُ اللہ تعالیٰ جنرلس منٛز سارنٕے وَنان، اَتھ پٮ۪ٹھ کٔرِو تدبر۔ مے بی یہِ مےٚ آو آز اَتھِ، 10 سال بعد، 15 سال بعد، ژٕ آسٮ۪کھ پننٮ۪ن بچن یہِ پرناوان، تِم آسٮ۪کھ ژٕ تدبر ہیٚچھناوان۔ تَمہِ ساتہٕ یہِ ژٕ تِمن ٹرانسمِٹ کرٮ۪کھ، میون یہِ مےٚ ژےٚ ہیٚچھنٲوٕکھ، سُہ آسہِ ژےٚ فاوُنڈیشن، مگر چون تدبر آسہِ اَمہِ کھۄتہٕ ہیوٚر مقامس، مے بی، اور انشاءاللہ آسہِ۔ ٹھیٖک چھا؟ اور ژٕ آسٮ۪کھ تَمہِ ساتہٕ پننٮ۪ن بچن سُہ ہیٚچھناوان۔ کَتھ چھا سمجھان؟ اور یہِ چھُ امانت ژےٚ بہٕ دِوان، یُس اَسہِ امانت ہٮ۪تھ آیہِ پیغمبر علیہ الصلوۃ والسلام، اور تِمو واتنوو یہِ اَسہِ تام۔ أسۍ سوٗزۍ مٲلۍ ماجہِ درسگاہ، یۄس تَتہِ لیول ٲس، مےٚ چھا وۄنۍ سۄے لیول آز تہِ؟ یہِ بدلے نا۔ یہِ چھُس بہٕ وۄنۍ ژےٚ ٹرانسفر کران۔ یۄس وۄنۍ مےٚ چھِ لیول، یہِ روزِ ییٚتھس یی؟ نہ، یہِ ہُرِ انشاءاللہ۔ اور تدبر بدلہِ۔ فِکرِ چھا سمجھ، فِکرِ چھا تران؟ وۄنۍ کیٛاہ آو مےٚ اَتھِ؟ Let us see, let us see، مےٚ کیٛاہ آو اَتھِ؟ اَتھ منٛز چھُ لفظ یُس یہِ اَسہِ اللہ تعالیٰ ہن، أسۍ چھِ عام پٲٹھۍ وَنان قرآن، مگر ییٚلہِ قرآنن بذات خود اَمیُک تعارُف دیُت، تٔمۍ ووٚن نہٕ قرآن کینٛہہ، تٔمۍ ووٚن القرآن۔ ورتل، ورتل، ورتل القرآن۔ ٹھیٖک چھا؟ تٔتھۍ چھِ أسۍ پَران ورتل لِل۔ ٹھیٖک چھا؟ یُس مےٚ اوترٕ وَنیٛاو، حُرِّکَ بالکسرہ۔ چھا لامہ زیر؟ آ، آوُے ژےٚ یہِ تہِ اَتھِ، یہِ کِتھ کٔنۍ چھُ آسان۔ اچھا، یہِ یی ژےٚ روٗل آٹومیٹِکلی سمجھ۔ اَتھ چھُنہٕ گرامر آسان پَرنٕچ ضروٗرت کینٛہہ۔ اگر آسہِ کٲنٛسہِ، نورٌ علیٰ نور۔ اگر نہٕ آسہِ، اَتھ چھُنہٕ ضروٗرت پَرنُک۔ سیدھے قرآن پڑھو۔ سیدھے قرآن پڑھو، صرف بھی آئے گی، نحو بھی آئے گی، آٹومیٹکلی آتی جائے گی۔ It's my belief. ہاں، کانٛہہ ہیٚکہِ اَتھ ہُہ تہِ کٔرِتھ، چیلنج تہِ کٔرِتھ، تٔمِس سۭتۍ تہِ چھُنہٕ جھگڑٕ اَسہِ کینٛہہ۔ یہِ چھُ مےٚ پٔرسنل اپروچ اَمیُک۔ قرآنس چھُ نحو صرف ضروٗرت گۄڈَے ہیٚچھنٕچ کینٛہہ۔ جاؤ قرآن کے سامنے بیٹھو، یہِ ہیٚچھنایی ژےٚ نحو تہِ، یہِ ہیٚچھنایی صرف تہِ، یہِ ہیٚچھنایی گرامر تہِ، یہِ ہیٚچھنایی لینگویج تہِ، یہِ ہیٚچھنایی سورُے۔ یہِ ہیٚچھنایی منطق تہِ، فلسفہٕ تہِ، پرٛٮ۪تھ کانٛہہ چیٖز ہیٚچھنایی ژےٚ قرآن۔ مگر ژٕ بیٚہہ قرآنس نِش اور رتلہِ قرآن ہیٚچھ، ترتیٖلِ قرآن ہیٚچھ، تِلاوتِ قرآن ہیٚچھ۔ سمجھ چھا یِوان؟ مگر اتھ پٮ۪ٹھ سٲرسٕے پٮ۪ٹھ غور کٔرِتھ تدبرِ قرآن ہیٚچھ، تب جا کے مزہ ہے اس میں۔ تفکرِ قرآن ہیٚچھ۔ فکرِ قرآن گژھِ آسُن انسانس۔ انسان سٕنٛز فکر گژھِ قرآن سۭتۍ لبریز آسٕنۍ۔ تو اس کے لیے پھر یہ آسان ہے۔ تٔمۍ سٕنٛدِ خٲطرٕ چھُ پتہٕ وتھ کڑان اتھ اللہ تعالیٰ۔ سمجھ چھا یِوان؟ تٔمۍ سٕنٛدِ خٲطرٕ چھُ وَتَے وَتہٕ کڑان اللہ تعالیٰ۔ تو أسۍ لبہون یہِ حرف آز انشاءاللہ۔ یُس اَسہِ چھُ، مےٚ ووٚن یہِ چھُ القرآن۔ مادہ کیٛاہ چھُ؟ قاف، را تہٕ الف۔ قاف، را تہٕ الف۔ گۄڈٕنِکِس لفظس پٮ۪ٹھ دِمے ژےٚ بہٕ۔ قاف چھُ رِپرٛزنٛٹ کران، وارٕ تھٲیزِ خیال۔ قاف چھُ رِپرٛزنٛٹ کران اینرجی۔ کیٛاہ چھُ رِپرٛزنٛٹ کران؟ اینرجی۔ قوت چھُ یہِ رِپرٛزنٛٹ کران۔ اَسہِ پوٚر پتھ کُن، چھُ حد تہِ کران رِپرٛزنٛٹ۔ ٹھیٖک۔ یہِ چھُس بہٕ آز ژےٚ نوٚو وَنان۔ مےٚ ووٚنُے ژےٚ تَمہِ ساتہٕ، اَتھ چھِ کینٛہہ معنی ؤنی ژےٚ مےٚ۔ وۄنۍ ہیٚچھو نا نوٚو کینٛہہ۔ قاف چھُ رِپرٛزنٛٹ اینرجی کران، قوت۔ کاف چھُ رِپرٛزنٛٹ زوٗنہِ تہِ کران۔ ٹھیٖک۔ چاند کو بھی ریپریزنٹ کرتا ہے۔ قمر چھےٚ تَتھ وَنان عربیَس منٛز، سمجھ چھا یِوان؟ یہِ چھُ اَتھ تہِ رِپرٛزنٛٹ کران۔ یِتھ کٔنۍ اوترٕ مےٚ وَنیٛاو، نوٗن چھُ کران گاڑِ تہِ رِپرٛزنٛٹ۔ ٹھیٖک۔ اچھا، یُس زَن را چھُ، یُس زَن را چھُ، یہِ چھُ کران ریح، ہواہَس رِپرٛزنٛٹ۔ ٹھیٖک۔ کَتھ چھُ کران رِپرٛزنٛٹ؟ ہواہَس۔ اَتھ منٛز چھُ اَسہِ اوترٕ ووٚنمُت، حرکت چھِ اَتھ منٛز، بہاو چھُ اَتھ منٛز، تسلسل چھُ اَتھ منٛز۔ یہِ چھُ اَسہِ پَتھ کُن پوٚرمُت۔ آز چھُس بہٕ کیٛاہ تام ژےٚ بدل وَنان۔ ٹھیٖک چھا؟ آز چھُس بہٕ مٹیٖریلٕچ کَتھ کران۔ ٹھیٖک۔ قاف چھُ رِپرٛزنٛٹ کران اینرجی اور زوٗنہِ تہِ۔ ٹھیٖک۔ را چھُ رِپرٛزنٛٹ کران ہواہَس اور حرکتَس۔ تیٚلہِ چھُ موٗمٮ۪نٛٹ تہِ یہِ رِپرٛزنٛٹ کران۔ ہُہ چھُ کران اینرجی، یہِ چھُ کران موٗمٮ۪نٛٹ۔ سمجھ آو یا؟ فِکرِ چھا تران؟ موٗمٮ۪نٛٹَس چھِ أسۍ وایبریشن وَنان۔ ٹھیٖک؟ اچھا۔ اَمہِ پَتہٕ روٗد الف۔ یہِ چھا پَے رِپرٛزنٛٹ کَتھ چھُ کران؟ ارض۔ یہ ارتھ کو ریپریزنٹ کرتا ہے، مٹی کو ریپریزنٹ کرتا ہے۔ ہوا تہِ آوا، میٚژ تہِ آیا، اینرجی آیا۔ ٹھیٖک؟ اچھا، یۄس یہِ ارتھ چھِ، یۄس یہِ ارتھ چھِ، ییٚلہِ تہِ کانٛہہ چیٖز کُنہِ چیٖزس اتھ پٮ۪ٹھ حرکت دِمو، یہِ چھُ فرکشن اتھ کران۔ فِکرِ توٚر یا؟ میٹرس چھِ یہِ خصوٗصیت، یہِ چھُ اتھ فرکشن کران پٲدٕ، رگڑ دِوان۔ أسۍ چھِ رگڑاونہِ أنۍمٕتۍ خۄدا صٲبن یور اصلن زٔمیٖن پٮ۪ٹھ۔ پٔزی پٲٹھۍ، یس۔ اب اس کو دیکھو اچھی طرح سے، أسۍ کتہِ آیہِ ٹھُکرٕ یور؟ سمجھ چھا یِوان؟ اور بیٚیہِ آو تَتہِ سیوٚد وَنان، یُس حُکُم چھُنہ قرآنَس منٛز، ییٚلہِ ژٕ توٚتَن واتَکھ، ژےٚ تَری یہِ پانَے فِکرِ مےٚ کیٛاہ اوس مول وَنان۔ ییٚلہِ ژٕ توٚتھَس وارٕ کارٕ، ییٚلہِ أسۍ واتو، پَتہٕ یُتھُے بہٕ ژےٚ وَنَے، ژےٚ گٔیی یکدم سُچ تَمہِ ساتہٕ آن، اور آپ کو سمجھ آ جائے گا کہ یہِ کیٛاہ چھُ وَنان۔ اللہ تعالیٰ چھُ وَنان، ییٚتہِ ؤسِو بۄن۔ گوٚو، أسۍ ٲسۍ نا کَتہِ تام تھزرَس، أسۍ کوٚت آے لگاونہٕ؟ رگڑا لگے گا ادھر۔ سمجھ چھا یِوان؟ اچھا، تو آ گئی نا مٹی، ادھر سے کیا آیا؟ انرجی۔ ادھر سے کیا آیا؟ ہوا۔ وۄنۍ کیٛاہ چھُ یَتھ کایناتَس ضوٚرَتھ؟ اَتہِ کیٛاہ روٗد پارٕ؟ انرجی تہِ چھِ یَتھ منٛز۔ ٹھیٖک چھا؟ وایبریشن تہِ چھِ، حرکت۔ راہَس منٛز چھِ حرکت تہِ، راہَس منٛز چھُ ہوا تہِ۔ ٹھیٖک؟ ارتھ بھی آئی، مون بھی آئی۔ اب کیا رہ گیا؟ واٹر رہ گیا، لائٹ رہ گئی۔ یِمے زٕ چیٖز گژھن آسٕنۍ۔ اور وۄنۍ وَنو أسۍ نوٗن چھُ رِپرٛزنٛٹ کران سن۔ نو، اس میں ہیٹ بھی ہے۔ ییٚلہِ کہِ قرآنس منٛز چھنہٕ یہِ کینٛہہ۔ اس میں گرمی نہیں ہے، اس میں نور ہے اس کی جگہ۔ نوٗرس چھنہٕ حرارت کینٛہہ۔ سمجھ آو؟ کیٛاہ چھےٚ نوٗرس؟ اس میں حرارت نہیں ہے، اس میں ٹھنڈی ہے، ٹھنڈک ہے، اس میں ٹھنڈ ہے۔ نوٗرس چھِ ٹھنڈی۔ کتھ نوٗرس؟ یُس نوٗر رِفلیکٹ گژھان چھُ اللہ تعالیٰ ہس نِش۔ اس کے نور میں کیا ہے؟ اپنے نور میں، وہ الگ بات ہے، اس میں آگ بھی ہے۔ یس۔ وۄنۍ دَپَکھ ژٕ، ژےٚ کَتہِ ووٚنُتھ یہِ؟ ییٚلہِ موسیٰ علیہ السلام چھُ کھسان طوٗرس، سُہ چھُ وَنان، "انی آنست نارا"۔ سُہ چھُنہٕ نوٗرا وَنان، مےٚ ہسا وُچھ نار۔ اور پتہٕ چھُ پننہِ خاندارنہِ وَنان، "لعلی بقبس"، بہٕ گژھٕ اوٚتن، بہٕ تہِ اَنہٕ اَمہِ منٛز تٮ۪نٛگل زٕ ژور۔ سمجھ چھا یِوان؟ ٹھیٖک۔ یَتھ أسۍ کٲشِر پٲٹھۍ برونٛٹھ ٲسۍ وَنان، ژےٚ یی نہٕ یہِ سمجھ کینٛہہ، ژٕ اگر پننہِ دادی پرٛژھکھ، سۄ وَنی ژےٚ، ییٚلہِ أسۍ برونٛٹھ ٲسۍ گژھان، پتہٕ یہِ ہسا یہِ 4 بجہِ ٲسۍ أسۍ سکوٗل پٮ۪ٹھ یِوان، پتہٕ ٲسۍ أسۍ ماجہِ دَپان، "چاے کیٛازِ بَناو؟" سۄ ٲس دَپان، "لگہٕ ہو، مےٚ چھُ وٕنہِ سٔنٛدراونَے۔" تہٕ پتہٕ ٲس سۄ دَپان، "بَنَے تٮ۪نٛگُل ہُہٕنٛدِ۔" سۄ ٲس پتہٕ کرٛوٗژ ہٮ۪تھ گژھان تہٕ پتہٕ ٲس سۄ بیٚیہِ سٕنٛدۍ تٮ۪نٛگُل اَنان۔ تی چھُ موسیٰ علیہ السلام وَنان پننہِ خاندارنہِ، دَپان چھُس، "ہے، تُہۍ پرٛٲرِو مےٚ ییٚتَس، بہٕ اَنہٕ اَتہِ تٮ۪نٛگلہٕ ہنا، أسۍ تہِ زالو ییٚتٮ۪ن نار۔" ییٚلہِ سُہ توٚت چھُ واتان، تَتہِ چھُ آسان بدل چیٖز۔ فِکرِ توٚریا؟ وۄنۍ یُس نوٗر اللہ تعالیٰ ہن کتھ منٛز سوٗز، یُس پیغمبر علیہ الصلوۃ ہٕنٛدِ ذٔریعہٕ اسہِ تام ووت، پیغمبر علیہ الصلوۃ والسلام، یا یُس تہِ نوٗر بندن پٮ۪ٹھ اللہ تعالیٰ ہُہ چھُ کران، ییٚمِچ تجلی اللہ تعالیٰ بندن پٮ۪ٹھ کران چھُ، امہِ منٛز چھُ ہُہ ایلیمنٹ، ہیٖٹہِ ہُنٛد ایلیمنٹ نٮ۪بر یِوان کرنہٕ، حرارتُک ایلیمنٹ چھُ نٮ۪بر یِوان کڑنہٕ۔ سمجھ آوا؟ تو یہ کون سا ہے؟ یہ ٹھنڈی روشنی ہے۔ سمجھ آوا؟ اور یہِ تہِ چھُ قرآن ریپرزینٹ کران۔ الف تہٕ لام ترٛوو اَسہِ ییٚتی، اَسہِ کٔر گۄڈٕ قرا اکھ ہُہ مادٕ، یعنی قاف، را تہٕ الف۔ قافس منٛز چھِ قوت، انرجی، راہس منٛز کیٛاہ چھُ؟ حرکت، موٗمینٹ۔ اور یُس زن الف چھُ، اور یہ اس میں آپ سمجھ لیجئے وہ یتھ أسۍ فریکوینسی یا فرکشن وغیرہ یِم زن بناوان چھُ اتھ، یہِ ہسا ہُہ اتھ۔ یعنی اگر آپ سائنٹیفکلی بھی اس کو اس اعتبار سے دیکھو گے، یتھ کائناتس منٛز یِم زن مختلف ہُم چھِ آمٕتۍ، تِمو چھُ دوٚپمُت یہِ ہسا چھِ انرجی، یہِ ہسا چھِ، یہِ ہسا یہ اس طرح سے آپ اس کو دیکھو، یہِ ہسا چھُ یِمن چیٖزن ہُنٛد بنیومُت۔ تو یہ ساری چیزیں اصل میں قرآن میں بھی موجود ہے۔ مےٚ چھُنہٕ یہِ تہِ وَنُن کینٛہہ۔ یہِ ووٚن مےٚ ژےٚ، it is also a side talk۔ یعنی ییٚلہِ أسۍ سَنو، اس میں کون کون سی چیزیں چھپی ہوئی ہے، کتنی چیزیں ہیں اور کون اس طرح سے کلام کرتا ہے، یہ واحد اللہ ہے۔ یہِ چھُ خالصتاً اللہ۔ لیکن اب اگر ہم لفظی طور پر اس کا صحیح ترجمہ، یعنی لفظی اعتبار پتہٕ یُس امیُک ترجمہٕ چھُ اللہ تعالیٰ ہن، یُس ترجمہٕ چھُ اتھ لنگوسٹکلی، پتہٕ یہِ اسہِ ٹرانسفر کوٚر اللہ تعالیٰ ہن، اس کی تطبیق ہم کیسے کریں، سُہ کِتھ کٔنۍ بناوو أسۍ؟ Let us see۔ ییٚلہِ أسۍ الف وٕچھو، الفُک مطلب چھُ بلندی، ٹھیٖک، یعنی اوپر سے یہ آیا۔ لام کا مطلب کیا ہے؟ کلام، لغہ، لینگویج، نرمی، ٹھیک، یعنی اوپر سے کلام آیا۔ کس صورت میں؟ ہیراو حکم کتھ صورتس منٛز؟ لینگویج ہٕنٛدِس صورتس منٛز۔ قرآنن، عربین ووٚن قرآنن، لعلکم تعقلون، تاکہ تُہۍ سمجھو یہِ۔ یہِ آو لینگویج منٛز اسہِ دِنہٕ۔ نبی علیہ الصلوۃ والسلامن آو لینگویج منٛز دِنہٕ۔ وحی کی حالت تو مختلف ہے۔ ژےٚ چھےٚ کتھ تران فکرِ؟ یہ بھی اسی قرآن میں چھپا ہوا ہے۔ نبی علیہ الصلوۃ والسلامن آو یہِ سلسلۃ الجرس کیٛاہ چھُ؟ انرجی ہٕنٛدِس صوٗرتس منٛز دِنہٕ۔ Got it? ییٚمہِ ساتہٕ کانٛہہ شخص شفا خٲطرٕ آیت پران، پتہٕ کران دم بیٚیِس، سُہ کیٛاہ چھُ ٹرانسفر کران؟ سُہ چھُ انرجی ٹرانسفر کران۔ فکرِ توٚریا؟ یہِ چھُ شور انسان، أمِس نہٕ یہِ سمجھ یی۔ آیت پٔرِتھ چھُ کانٛہہ شخص کٲنٛسہِ دم کران، یتھ أسۍ پھۄکھ دیُن ونان چھِ کٲشِر پٲٹھۍ۔ أمِس چھِ فرق گژھان، أمِس چھُ کلس آسان دود، أمِس چھُ یکدم گژھان، یہِ چھُ یکدم ریلیز گژھان۔ یہِ چھُ آبس دِوان پھۄکھ، یہِ چھُ أمِس دِوان، أمِس چھُ یکدم پِشاب جٲری گژھان، أمِس چھُ آسان پِشاب بِچارس بنٛد گوٚمُت، أمِس چھُ پِشاب گژھان جٲری۔ أمۍ کیٛاہ گوٚو ٹرانسفر اتھ منٛز؟ أمۍ کٔر ٹرانسفر انرجی۔ اس کا مطلب یہ ہے کہ اس میں ہے انرجی، تبھی تو ٹرانسفر ہو گئی۔ اگر نہٕ چھیی، تیٚلہِ کوٚت گٔیہِ یہِ؟ کیٛاہ یہِ چھا قرآن ونان؟ قرآن بولتا ہے یہ، فیہ شفاء لما فی الصدور۔ قرآن اس کو کلیئرلی کہتا ہے، اتھ منٛز شفا۔ شفا کتھ چھُ اصلی؟ ییٚلہِ أسۍ دُنیٲوی اعتبار وٕچھو، سُہ کتھ منٛز چھُ؟ دواہس منٛز۔ تیٚلہِ چھُنہ یہِ دوا تہِ؟ تیٚلہِ چھُنہٕ قرآن دوا تہِ؟ ژےٚ کتہِ آوُے وۄنۍ اتھِ؟ یہِ چھُ أتھۍ لفظس منٛز۔ کِتھ کٔنۍ چھُ اتھ لفظس منٛز؟ ییٚلہِ ژٕ قاف مانکھ، یہِ چھِ انرجی۔ ییٚلہِ ژٕ را مانکھ، یہِ چھُ ایر۔ ییٚلہِ ژٕ الف مانکھ، یہِ چھُ ارتھ۔ ییٚلہِ ژٕ نوٗن مانکھ، یہِ چھُ لایٹ، یہِ چھُ واٹر، یہِ چھُ نوٗر۔ تبھی تو یہ ہوگا۔ اب اگر یہ آپ کو اس طرح دکھے گا اور اس پر آپ کا محکم یقین ہوگا، یا یوٗت گژھی ژےٚ اَتھ پٮ۪ٹھ ایٖمان کہِ ژےٚ چھے نہٕ یِمن چیٖزن ہٕنٛز خبرٕے، مگر اَتھ پٮ۪ٹھ چھُے ژےٚ یقیٖن محکم، یہِ قرآن چھُ شفا، تو یہ دوسرے کو شفا ٹرانسفر کرے گا۔ گۄڈٕنِکِس نمبرس پٮ۪ٹھ چھُکھ نہٕ ژٕ یہِ ماننٕے، ژٕ چھُکھ نہٕ ماننہٕ خٲطرٕ تیارٕے۔ تو کیا یہ کرے گا ورک؟ کیٛازِ؟ ژےٚ نَے چھُے اَتھِ یِوان۔ کَتھ آیا سمجھ؟ ییٚتہِ اوس اَسہِ یہِ ہسا یہِ اکھ، تٔمِس ٲسۍ قٲضۍ صٲب وَنان، اللہ تعالیٰ کٔرِنَس مغفرت۔ مےٚ چھُ تٔمۍ سُنٛد اَکہِ لَٹہِ بوٗزمُت یہِ۔ تٔمۍ دوٚپ، دوٚپُن، کٲنٛسہِ نِش چھُ آسان کانٛہہ ہتھیار یا اوزار، اَتھ اوزارَس چھِ خصوٗصیت آسان، یہِ چھُ کانٛہہ کٲم دِوان۔ اس کے الفاظ تو بہٕ چھُس بدل پٲٹھۍ وَنان، تھوڑا ٹوِسٹ کر کے میں بول رہا ہوں، کیونکہ اس کے الفاظ تھوڑے سے یِم نہٕ، یہِ ہسا یَتھ أسۍ وَنان چھِ، politically they are not correct، تِم چھِنہٕ صحیح، یعنی وَنٕنۍ لایق چھِنہٕ تِم اَمہِ انداز کینٛہہ، یِتھ کٔنۍ تٔمۍ تِم ؤنۍ۔ بہٕ چھُس نہٕ تَتھ کیپیسٹی منٛز کینٛہہ، میرا حد اور قد اتنا بڑا نہیں ہے کہِ بہٕ وَنہٕ تِم تِتھَے کٔنۍ۔ بہٕ چھُس وۄنۍ پیرافریز کٔرِتھ وَنان کہِ اگر کانٛہہ اوزار چھُ اَسہِ نِش، اَتھ اوزارَس چھِ کانٛہہ کٲم، مثال کے طور پر پیچ کشَس کٲم چھُ، یہِ چھُ پیچ کھولان، وۄنۍ چھُ پیچ کش پتھر، ژےٚ چھُے پیچ کھولُن، مگر ژےٚ چھے نہٕ پَیی کِتھ کٔنۍ تُلَن بہٕ، اَتھ چھُ یِتھ کٔنۍ کَرٕنۍ تھپھ، پَتہٕ چھُ یِتھ کٔنۍ تُلُن، پَتہٕ چھُ یِتھ کٔنۍ کَسُن یا کھولُن، یہِ چھُے نہٕ ژےٚ تَگنٕے۔ ژٕ چھُکھ یہِ یِتھ پٲٹھۍ پٔتۍ وَے تُلان۔ ژےٚ تُلُتھ پیچ کش، مگر ژےٚ چھے نہٕ پَیی اَمِچ اَصٕل، ہُہ چھے نہٕ ژےٚ پَتہ۔ وۄنۍ چھا یہِ پیچ کشس قصوٗر کِنہٕ یہِ چھُ أمِس نفرس قصوٗر؟ اس طرح سے اس نے بات بولی۔ تٔمۍ دِژ مثال بدل، مےٚ کٔر یہِ وۄنۍ تھوڑا پیرافریز، ٹھیٖک چھا؟ اب اگر اس طرح سے ہم اس کو نہیں سمجھ پا رہے ہیں، وۄنۍ چھا یہِ قصوٗر مےٚ کِنہٕ یہِ چھُ تٔمِس قصوٗر یُس اَتھ اَمہِ خٲطرٕ استعمال چھُ کران؟ مثال کے طور پر کانٛہہ شخص چھُ کران، قرآنس چھُ کران سُہ لُکن شفا دِنہٕ خٲطرٕ استعمال، فکر چھا تران؟ بیٛاکھ شخص چھُ اَتھ اِنکار کران، ہُہ چھُ پننہِ جایہِ صحیح، ہُہ چھُ پننہِ جایہِ صحیح۔ کیٛازِ؟ کیٛازِ؟ کیٛازِ کہِ ہُمِس چھُنہٕ سُہ کٲمٕے گژھان تہٕ ہُمِس چھَنہٕ یہِ گژھنٕے، أمِس چھُنہٕ یہِ اَمہِ اعتبار چھُنہٕ أمِس سۭتۍ اَتھ رِلیشنٕے۔ ییٚمِس چھُ یہِ گژھان، یہِ چھُ ہُمِس، اب اس میں لڑنے کی ضرورت بھی پھر بھی نہیں ہے۔ ژےٚ آیا کنسنسس I سمجھ؟ کیٛازِ؟ ہُہ چھُ أکِس مقامس پٮ۪ٹھ، یہِ چھُ بیٚیِس مقام۔ ہُمِس چھُ اکھ محل اَمیُک، أمِس چھُ بیٛاکھ محل اَمیُک۔ یہ قرآن کا تدبر ہے۔ ہُمِس چھُ اکھ کتھ آمٕژ اَتھِ، ہُمِس چھِ بیٛاکھ۔ ہُہ چھُ حُکمس تعمیٖل کران، ہُہ چھُ حُکمس تعمیٖل کران۔ ٹھیٖک؟ یہِ چھُ یُس اتھ اندر، اتھ حُکمس اندر، یُس اتھ منٛز میراکل چھُ، یہِ چھُ سُہ وٕچھان۔ سمجھ چھا یِوان؟ ہُہ چھُ کِتاب پران، ہُہ چھُ آیت پران یا آیت وٕچھان۔ وۄنۍ ونو أسۍ آیت، کیٛازِ اتھ ووٚن تلاوت اللہ تعالیٰ ہن، وَاتْلُ عَلَيْهِمْ آيَاتِي۔ یعنی نبی علیہ الصلوۃ والسلام کٔر تلاوت یہِ، یعنی ان کے کلام سے ہی یہ واضح ہوتا تھا۔ یہِ تہِ چھُ اعجاز کہِ نبی علیہ الصلوۃ والسلامن چھُ یہِ تعریٖف کران قرآن اصلاً۔ ییٚلہِ، یعنی آیت چھِنہٕ اصلی بوزناونہٕ یِوان، تِم چھِ وٕچھناونہٕ یِوان۔ تو نبی علیہ الصلوۃ والسلام کی زبان مبارک میں یہ شان تھی، جس پر بھی قرآن پڑھتے تھے وہ فوراً ایمان لاتا تھا۔ کیٛازِ؟ تٔمِس اوس یہِ واضح گژھان، تٔمِس اوس اَتھِ یِوان یہِ کیٛاہ پران۔ سمجھ آیا؟ اسی وجہ سے عربُک اکھ مشہوٗر شٲعر، تٔمِس اوس لبیٖد ناو، تٔمِس دوٚپُکھ، ہے، ژٕ چھُکھ نہٕ وۄنۍ شٲعری کران کینٛہہ، ینہٕ ژےٚ اسلام ترٛووُتھ؟ دوٚپُن، ہے، قرآن پتہٕ کتہِ کرٕ شٲعری؟ سۄے مۄکلے۔ یہِ چھُ لبیٖد ونان۔ تٔمۍ ترٛٲے بِچارَن، یُس مےٚ اَکہِ دۄہ شاید وَنیٛاوٕے مٔنٛزۍ، تٔمۍ ترٛٲے کوٹھۍ قرآنَس برونٛٹھ کَنہِ۔ تو الف کا مطلب کیا ہے؟ الف کا مطلب ہے یہ طاقت اور بلندی سے آیا ہوا حکم ہے۔ یہ چھُ مظہر، یعنی اللہ تعالیٰ، اتھ کیٛاہ چھُ اوریجن، وہ الف ظاہر کرتا ہے۔ اور لام ریپریزنٹ کرتا ہے، یہ لغہ میں ہے، یہ کلام ہے۔ یہِ چھُ کمہِ کِس صوٗرتس منٛز؟ کلام کِس صوٗرتس منٛز، ٹھیٖک؟ اور ییٚلہِ یہِ کلام کِس صوٗرتس منٛز چھُ، کلام کِس صوٗرتس منٛز چھِ زبان، سُہ کلام چھُ کتھ اندر؟ سۄ چھِ اَسہِ پَے، سُہ چھُ عربِک۔ اور یُس قرآن چھُ، یعنی قرآن چھُ ریپریزنٹ کران، یہِ ہسا چھُ بیسِکلی اکھ تسلسل تہٕ اکھ بہاو اکھ، اکھ حرکت اکھ، یُس تہِ قوم یہِ تسلسل تہٕ بہاو اتھ اندر پنُن پان ترٛایہِ، وہ دنیا میں قائم و دائم رہیں گے، ان کی نسلیں آگے بڑھیں گی، ترقی کریں گی، آگے چلیں گی۔ کیٛازِ اتھ منٛز چھُ کیٛاہ؟ اتھ منٛز چھُ ہوا، ہوا چھُ زندگی، روح ہے اس میں، روح میں۔ سمجھ چھا یِوان؟ ورنہ you will be suffocated۔ جب آپ قرآن چھوڑو گے تو دنیا میں سفوکیشن ہوگی اس قوم کی۔ سۄ چھا گٔمٕژ اَسہِ؟ دم چھا گوٚمُت وٕنکیٚس؟ کیٛازِ چھُ گوٚمُت دم مُسلمانن؟ ہاں، قرآن ہم نے چھوڑا ہے، سفوکیشن ہمیں ہو رہی ہے پوری دنیا میں۔ سٲنۍ کَتھٕے چھُنہٕ بوزان کانٛہہ۔ اَسہِ چاہے ظُلم چھا یا أسۍ چھا رٕژرَس منٛز، نہ چھُ سون رٕژرٕے کٲنٛسہِ سمجھ یِوان، نہ چھُ سون، کیوں؟ ہم نے قرآن کو چھوڑا ہے۔ اور جب ہم آ کا لفظ دیکھیں گے، it is double، قرآن، یہ اوپر کی طرف ہے۔ It is not only from there, it is also here۔ ارض بھی، اور یہ ڈبل ہے یہاں۔ قرآن مطلب اوپر سے حکم، کہاں؟ نیچے۔ It represents also earth۔ بلندی کو بھی سمجھ آ گیا؟ یہ ڈبل ہے یہاں۔ اَتہِ چھُ یِوان قرآن لفظ، وۄنۍ چھکھ ژٕ وٕچھان یہِ قرآن کِتھ کٔنۍ چھُ۔ اور پھر نون ہے۔ اب اگر آپ اس میں گئے تو نون ریپریزنٹ کس کو کرتا ہے؟ مچھلی کو بھی ریپریزنٹ کرتا ہے، چھُنا؟ سۄ کتھ پٮ۪ٹھ چھِ آسان؟ سمندرس منٛز۔ سمندرس منٛز کیٛاہ چھُ؟ آب۔ یہ پانی کو بھی ریپریزنٹ کرتا ہے۔ وۄنۍ چھُنہٕ یہِ آبس سۭتۍ یوت ریپریزنٹ کران کینٛہہ، وۄنۍ چھُنہٕ یہِ آبس، نوٗن چھُ کران نوٗرس، لایٹہِ تہِ کران ریپریزنٹ۔ بچتا کیا ہے دنیا میں؟ لفظ قرآن کا یہ میراکل ہے کہ یہ پوری دنیا میں جتنی بھی چیزیں ہیں ان کو ریپریزنٹ کرتا ہے۔ قرآنٕکۍ لفظ، حرف قرآنٕکۍ۔ اکھ قرآنُک اکھ لفظ القرآن چھُ ریپریزنٹ کران سٲرسٕے کائناتس۔ اللہ اکبر۔ یہ ہے لفظ قرآن۔ پھر جب آپ اس کو پڑھو گے، ییٚلہِ وۄنۍ یہِ کھولو پتہٕ، پتہٕ ییٚلہِ کِتابٕے اَمِچ کھولو، یہِ چھُ قرآن صرف لفظ کران ہُہ، أنٛدرٕ کیٛاہ آسہِ؟ أنٛدرٕ کیٛاہ آسہِ؟ گوٚبُر میون فِکرِ تورا؟ واللہ اعلم۔ اَمہِ علاوٕ زانہِ اللہ تعالیٰ۔ اَمہِ علاوٕ زانہِ اللہ تعالیٰ۔ اَمہِ علاوٕ زانہِ اللہ تعالیٰ اور نبی علیہ الصلوۃ والسلام یِمن پٮ۪ٹھ یہِ گوٚو۔ وما علینا الا البلاغ۔ اَسہِ توٚر یہِ فِکرِ۔ کانٛہہ شخص ییٚمۍ یہِ بوٗز، مے بی تٔمِس یی بیٛاکھ کَتھ سمجھ۔ اس کا اپنی جگہ ہے، ہمارا اپنی جگہ ہے۔ کٲنٛسہِ آسہِ اَتھ سۭتۍ اختلاف، نو پرابلم۔ کیٛازِ؟ یہِ چھُ تدبر۔ یہِ چھُ تدبر۔ اور اللہ تعالیٰ یژھِنۍ اَسہِ زیادٕ زیادٕ۔ اَمے موٗجوٗب چھِ أسۍ پَران دُعا۔ اوترٕ ہیٚچھنٲوکھ مےٚ ربِ زدنی علما۔ بیٛاکھ دُعا تہِ چھُس بہٕ یَتھ منٛز پَران۔ کیٛاہ چھُس بہٕ پَران؟ رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ یہِ دُعا چھُ موٚنگمُت موسیٰ علیہ السلام۔ رب اشرح لی صدری۔ عام پٲٹھۍ کیٛاہ چھِ أسۍ وَنان اَتھ معنی؟ کہِ مےٚ أنٛدٕرۍ تھٲیِو۔ مےٚ کھول سیٖنہٕ۔ مےٚ کھول سیٖنہٕ۔ ویسر لی امری، کٲم کَرُم سہل۔ میٲنۍ کٲم کر سہل۔ پتہٕ رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی۔ بیٚیہِ یُس مےٚ زیٚیہِ گنٛڈ چھُ، یہِ کھول مےٚ۔ یفقہوا قولی، تاکہِ لُکن ترِ میٲنۍ کتھ فِکرِ۔ تاکہِ لُکن ترِ میٲنۍ کتھ فِکرِ۔ کتہِ پٮ۪ٹھ چھِ یِوان یہِ کتھ؟ سیٖنہٕ پٮ۪ٹھ۔ گۄڈٕ چھُس وَنان اشرح صدری۔ مےٚ تھٲوٕتھ کٲم بارِ۔ مےٚ تھٲوٕتھ کٲم بارِ۔ ییٚلہِ یہِ کٲم مےٚ باسہِ یہِ چھِ گوٚب، یہِ کتٮ۪ن باسان مےٚ یہِ چھِ گوٚب؟ میں نے دل پر لیا ہے اس کو۔ اور دِلس پٮ۪ٹھ یۄس کٲم نی، تَمیُک مطلب گوٚو مےٚ چھُ اَتھ سۭتۍ ہارٹ، میون چھُ اَتھ سۭتۍ وابستہٕ۔ کَتھ چھا سمجھان؟ اور یۄس نبیَن ہٕنٛز کٲم چھِ آسان، انبیاہن ہٕنٛز کٲم چھِ آسان، سۄ چھَنہٕ صرف ییٚتی یوت کٲم آسان کینٛہہ، سۄ چھِ ییٚمِچ کٲم آسان۔ کَتھ چھا سمجھان؟ وۄنۍ کَتھ چھِ ضروٗرت زیادٕ بوٚڑ گژھنٕچ؟ مطلب کیٛاہ گوٚو تیٚلہِ اَمیُک؟ یعنی اَتہِ وَنن لُکھ بٔریٖتھ کَتھٕ، واریاہ کَتھٕ چھِ بوزنہِ لُکن ہٕنٛز۔ ییٚلہِ قرآنٕچ کَتھ کَرو، ییٚلہِ وحی ہٕنٛز کَتھ کَرو، ییٚلہِ نبیَن ہٕنٛدۍ مِشنٕچ کَتھ کَرو، بٔریٖتھ کَتھ چھِ تیٚلہِ بوزنہِ اورٕ۔ گوٚبُر میون سمجھ چھُ، بہٕ کیٛاہ چھُس وَنان؟ بہٕ چھُس وَنان، کانٛہہ کَرِ سٲنِس کلامَس سۭتۍ اختلاف، تِم کَرن، کیٛازِ کَرن؟ نبیو موٚنگ یہِ دُعا۔ اورٕ کَرن بٔریٖتھ کَتھ، اَمہِ سۭتۍ کیٛاہ گژھِ؟ دِل گژھِ تنگ۔ ہے، یِمو کوٚر کرٹِسزم۔ سمجھ آوا؟ اَسہِ کیٛاہ چھُ اَمہِ خٲطرٕ؟ رب اشرح لی صدری۔ پروردگارٕے کھول میون سیٖنہٕ بیٚیہِ ہن۔ یِہنٛدِ کرٹِسزم سۭتۍ گژھِ بیٚیہِ ہن کلیئر۔ ٹھیٖک؟ ویسر لی امری، کٲم چھم نا گوٚب، یہِ گژھم سہل۔ ٹھیٖک؟ اور واحلل عقدة من لسانی، مٔنٛزۍ چھُس بہٕ دَپان، مےٚ چھُنہٕ وۄنۍ لفظٕے یَتھ بہٕ وَنہٕ ہا یہِ۔ مےٚ چھُ تَران پانَس فِکرِ، مےٚ چھُنہٕ بیٚیِس تَگان فِکرِ یہِ تارُن۔ یہِ چھِ کٲم تِژھ، مےٚ تٔر پانَس فِکرِ، وۄنۍ چھَنہ مےٚ بیٚیِس واتناوٕنۍ، بیٚیِس تام واتناوٕنۍ۔ تَمہِ خٲطرٕ کیٛاہ چھُ مےٚ ضوٚرَتھ؟ زبان۔ وۄنۍ چھُ مےٚ زبٲنۍ لُکنَتھ۔ یہِ لُکنَتھ کیٛاہ چھِ مےٚ؟ موسیٰ علیہ السلامَس ٲس پرٛیکٹِکلی تہِ لُکنَتھ۔ مےٚ کیٛاہ لُکنَتھ چھِ تیٚلہِ؟ مےٚ چھِ لُکنَتھ، مےٚ چھِنہٕ تِم الفاظٕے یِوان، یِم تہِ کُس سوزِ؟ یِہوٚے گوٚو رب اشرح لی صدری ویسر لی امری واحلل عقدة من لسانی یفقہوا قولی۔ کیٛازِ چھِ یہِ زبان زیادٕ ضروٗری؟ تاکہِ یُس بہٕ لفظ وَنہٕ، یہِ گوٚژھ لُکَن فِکرِ تَرُن، نہ کہِ کنفیوٗجن کَرُن۔ کیٛازِ میٛانہِ کَتھِ سۭتۍ ہیٚکہِ لُکَن کنفیوٗجن تہِ گٔژھِتھ۔ کَتھ چھا سمجھان؟ اس لیے چھُ یہِ دُعا بار بار أسۍ منٛگان۔ پَتہٕ چھِس منٛگان، ربی زدنی علما۔ کیٛازِ؟ مےٚ تہِ ہُرراو وۄنۍ۔ میون کیلِبر تہِ کر بوٚڑ، تاکہِ زیادٕ زیادٕ، زیادٕ زیادٕ یُس علم چھُ، تَمہِ خٲطرٕ بَنہِ مےٚ جاے۔ علم چھُ آلریڈی ییٚتہِ۔ سمجھ چھا یِوان؟ یہِ ووٚنُے ژےٚ مےٚ اوترٕ۔ وآخر دعوانا أن الحمد لله رب العالمين۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي۔ رب زدني علما۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ السلام عليكم ورحمة الله۔